السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ یہِ چھُ ترٛیٚیِمہِ ہُنٛد کٲشُر، یَتھ منٛز پَرو أسۍ آزٕ سونٛتھ کیٛاہ گوٚو۔ وٕچھ سا، یہِ تہِ چھُ سونٛتھ، یہِ چھُ ییٚتٮ۪تھ لیکھِتھ وَندٕ۔ کیٛاہ چھُ لیکھِتھ؟ وَندٕ چھِنہ أسۍ وٕچھان۔ پَتہٕ گوٚو یہِ، یہِ چھُ لیکھِتھ نِشاط۔ کیٛاہ چھُ؟ نِشاط چھِ جاے اَکھ، چھَنہ؟ پَتہٕ چھُ شالمٲر، یہِ تہِ چھُ اَکھ جاے، چھا کِنہٕ نہ؟ گُلالہٕ باغ، یہِ تہِ چھُ اَکھ جاے۔ زبروَن، یہِ تہِ چھِ جاے، چھَنہ جایہِ ہُنٛد ناو۔ بادام وٲر، بادام وٲر تہِ چھِ جاے، چھَنہ ٹھیٖک؟ یِمو جایَن ہُنٛد ناو وٕچھ بۄنہٕ کَنۍ۔ وَندٕ ژوٚل، دَپان وَندٕ ہسا مۄکلیٛاو۔ شیٖن گوٚل، شیٖن تہِ گوٚو ختم۔ سونٛتھ آو، وۄنۍ کیٛاہ آو؟ سونٛتھ۔ ہوا چھُ خۄش یِوُن تہٕ یُس زَن یہِ ہوا چھُ دۄہَس آسان، یہِ چھُ بَڑٕ جان آسان، خۄش گژھان۔ پوش پھٔلۍ، پوش یِم زَن کُلیو پٮ۪ٹھ آسان چھِ، تِم تہِ درٛاے۔ کۄلَن پھیوٗر آب نوٚو، کۄلَن پھیوٗر نوٚو آب تہٕ کۄلو مٔنٛزۍ تہِ لوٚگ آب پھیرنہِ اَصٕل اَصٕل۔ جاناوار چھِ کران بول بوش تہٕ جاناوار تہِ لٔگۍ کُلیو کُجو پٮ۪ٹھ بول بوش کرنہِ۔ باغ وَس پوش وٕچھ۔ تہٕ باغس منٛز گٔژھِو، تَتہِ وٕچھِو تُہۍ پوش۔ ہوا چےٚ، تہٕ تَتہِ چٮ۪کھ ہوا تہِ بیٚیہِ صاف ہوا، چھا ٹھیٖک؟ تہٕ أتھۍ سلسلس منٛز چھُ برونٛٹھ کُن اَتھ بیٚیہِ، لوٗکھ چھِ سٲلَس گژھان تہٕ اَتھ منٛز چھِ لوٗکھ تہِ نیران سٲلَس اورٕ یور چکر کرنہٕ خٲطرٕ اورٕ یور، چھا کِنہٕ نہ؟ کینٛہہ چھِ گژھان بادام وارِ، کینٛہہ چھِ گژھان اَتھ دوران بادام وارِ، یعنی بادام وٲر وٕچھنہِ۔ کینٛہہ چھِ گژھان نِشاط تہٕ کینٛہہ چھِ گژھان نِشاط تہٕ شالمٲر وٕچھنہِ، چھِنہ گژھان؟ ہاں، أسۍ تہِ گژھو پگاہ گُلالہٕ باغ وٕچھنہِ۔ أسۍ تہِ گژھو پگاہ تیٚلہِ گُلالہٕ باغ وٕچھنہِ، یعنی چکرس گژھو تور۔ گُلالہٕ باغ چھُ زبروَن بالہٕ دامنس تلہٕ کِنۍ۔ یُس یہِ گُلال باغ چھُ، یہِ کتہِ چھُ؟ یہِ کیٛاہ سا چھُ زبروَن، ہاں، بالہٕ دامُن یُس زن چھُ، تہٕ تتھ چھُ یہِ بۄنہٕ کِنۍ۔ تۄہہِ ترٛٲو فِکرِ؟ تہٕ اتہِ کیٛاہ وٕچھو أسۍ؟ کیٛاہ وٕچھو؟ کیٛاہ وٕچھو اَتہِ؟ أسۍ وٕچھو اَتہِ گُلال باغ، ہاں، تہٕ اَتھ منٛز کیٛاہ دٔلیٖل چھِ، کیُتھ چھُ یہِ، یہِ کَپٲرۍ چھُ، کِتھ کٔنۍ چھُ، ہاں، تہٕ بیٚیہِ وٕچھو اَتہِ کٕم کُلۍ چھِ وغیرہ چھِ، ہاں، چھا ٹھیٖک؟ تہٕ آز گوٚو یُتُے اَسہِ سبق، اِنشاء اللہ الرحمن۔ اَمہِ پَتہٕ چھِ اَمِکۍ کینٛہہ سوال، تِم تہِ کَرو أسۍ بشرطیکہِ زِندگی آیندٕ، چھا ٹھیٖک؟ ٲسِن اَسہِ اِجازت، شُکریہ۔